السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویڈیو کلپ وٕچھزیو ضروٗر۔ یہِ چھِ آسان شریٖک حیات، یۄس پننِس شریٖک حیاتس پرٛٮ۪تھ کُنہِ غمس تہٕ مُصیٖبتس منٛز چھِ بکار یِوان۔ رنگریٹ منٛز گوٚو راتھ اکھ ویڈیو وائرل، یتھ منٛز سُہ بوے سمارٹ سٹی گاڑِ اوس شیٖشہٕ پھٕٹراوان۔ یہِ چھِ تٔمۍ سٕنٛز شریٖک حیات، یہِ چھِ دَپان، بہٕ چھُس سُہ نۄقصان دِنہٕ خٲطرٕ تیار۔ یہِ چھِ سانہِ وطنہِ عزیٖزٕچ بیٚنہِ، اَسہِ پَزِ أمِس وٕنکیٚس ہیلپ کَرُن۔ گۄڈٕ وٕچھِو یہِ ویڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ یہ جو ڈرائیور تھا گاڑی کا، اسی ڈرائیور کی جو اہلیہ ہے ہمارے ساتھ بات کرنے کے لیے موجود ہے۔ انہوں نے مجھے یہاں بلایا ہے۔ کیا کچھ آخرکار پورا معاملہ ہے، ان سے جاننے کی کوشش کریں گے۔ السلام علیکم۔ السلام۔ ؤنِو تُہۍ پنُن ناو تہٕ بیٚیہِ ؤنِو تُہۍ کیٛاہ مسلہٕ گوٚو یہِ؟ دِلشادا۔ دِلشادا۔ ؤنِو تُہۍ یہِ کیٛاہ مسلہٕ گوٚو یِمو وٕنکیٚس یِتھ کٔنۍ سڑکہِ پٮ۪ٹھ کَنہِ تُجہِ، پَتہٕ لگایَکھ گاڑِ، بیٚیہِ اوس یِمن خوٗن تہِ لٲرِتھ، کیٛاہ چھِو تُہۍ وَنان؟ یہِ حظ ٲس کالہٕ، اوس نہٕ یہِ ٹھیٖک کینٛہہ۔ مان ژٕ، أمِس دیُت مےٚ بَتہٕ برونٛٹھ، دوٚپُن، "کھےٚ پانسٕے، کھےٚ پانسٕے۔" مےٚ دوٚپُس، "کیٛازِ، ژےٚ کیٛاہ دٔلیٖل چھے؟" دوٚپُن، "یہِ ہا یہِ کِہیٖنۍ چھُنہٕ، مےٚ چھُنہٕ کِہیٖنۍ، مےٚ چھُنہٕ کِہیٖنۍ۔" صُبحَس ووٚتھ یہِ، نہ گوٚو نٮ۪ماز، نہ کینٛہہ۔ مےٚ دوٚپُس، "رٔٹِو چاے۔" دوٚپُن، "نہ، چےٚ پانسٕے چاے، مےٚ چھَنہٕ چاے واے چیٚنۍ کِہیٖنۍ۔" اَدٕ دوٚپ، 10 بَجہِ کوٚر مےٚ أمۍ فون۔ دوٚپُن، "شُرۍ کَتہِ چھی؟" مےٚ دوٚپُس، "مےٚ چھِ گَرے شُرۍ، کیٛازِ، خٲرٕے چھا؟" دوٚپُن، "اۭں، خٲرٕے چھُ تہٕ یہِ ہا یہِ، یِم رٔٹۍ زٮ۪کھ أتی۔" مےٚ دوٚپ، "مےٚ چھِ گَرے اَصٕل پٲٹھۍ یِم شُرۍ تہٕ بہٕ تہِ چھَس پانہٕ گَرے۔" اَدٕ مےٚ کھُلوو 12 بَجہِ یہِ موبایل، اَتہِ وٕچھ مےٚ یہِ قٕصہٕ۔ مگر تُہۍ کَتہِ چھِو پانہٕ روزان؟ ژالی پورہ۔ اچھا، ژالی پورہ، نوگام۔ نوگام۔ یہِ کَتھ سایڈَس اوس گٲڑۍ چلاوان؟ راول پور، رنگریٹ راول پور۔ یِہوٚے سمارٹ سٹی بس۔ اَہَن حظ، آ۔ کوٗتاہ ٹایم گوٚو أمِس؟ أمِس گٔے 4 ؤری۔ 4 ؤرین منٛز کینٛہہ؟ نہ، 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 وٕنیُک تام نہٕ کِہیٖنۍ۔ یہِ چھِ آز فٔسٹ۔ مان ژٕ، بہٕ چھَس وۄنۍ اپیٖل کران، أمۍ یہِ بچٲوتَن، بیٚیہِ کٔرۍ یہِ یِمن گورنلن وورنلن، بہٕ چھَس معٲفی منٛگان، کیٛازِ مےٚ چھِ لۄکٕٹۍ بچہِ موسوٗم، وۄنۍ یہِ گاڑِ نۄقصان آسہِ، تہِ ہٮ۪کہٕ بہٕ دِتھ، تہِ ہٮ۪کہٕ بہٕ دِتھ سورُے۔ مگر تۄہہِ چھُو باسان، مطلب، یہِ چھا غلطی، کیٛازِ کہِ، مطلب، یِتھ کٔنۍ یِمو پبلِکس منٛز کَنہِ تُج، گاڑِ لگٲے یا مگر یہِ دوٚپمَے نا، یہِ کالہٕ آو یہِ شامَس نٮ۪مازِ، یہِ اوس نہٕ ٹھیٖک کِہیٖنۍ، یہِ اوس نہٕ ٹھیٖک کِہیٖنۍ، خبر کھوٗژمُت چھا، کیٛاہ چھا، اَتہِ چھُنہٕ تَران سَمجھٕے۔ أمِس نیوٗ مےٚ بَتہٕ تہِ برونٛٹھ کُن، دوٚپمَس، "کھیٚیِو حظ بَتہٕ؟" دوٚپُن، "نہ، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ بَتہٕ۔" دوٚپُن، یہِ ہا یہِ، مےٚ گٔے أمِس سۭتۍ 20 ؤری أمِس سۭتۍ بٔسِتھ، مگر مےٚ چھُنہٕ آز، مےٚ چھُ ییٚکیٛاہ بوے تَتہِ، ہمساے بوے، مگر یہِ زَن چھُ سانہِ گَرُک سورُے، مگر زٕہٕنۍ چھَنہٕ مےٚ نیٚبٕرۍ کِنۍ کانٛہہ نہٕ کینٛہہ نہٕ، ٹھیٖک اَصٕل پٲٹھۍ حظ ٲسۍ بٲژ، شُرۍ تہِ چھِ مےٚ ٹھیٖک اَصٕل پٲٹھۍ۔ اَمہِ برونٛٹھ چھِ یہِ، مطلب، زٕہٕنۍ یُتھ تیزر کوٚرمُت؟ نہ، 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 زٕہٕنۍ نہٕ، زٕہٕنۍ۔ اچھا، یُس یِمن خوٗن قمیٖض اوس لٲگِتھ، سُہ کیٛاہ، کَمہِ سۭتۍ آو یِمن؟ سُہ چھُنہ دَپان، أمۍ چھِ لگٲومٕژ کیٛاہ تام پانَس، اَتہِ چھُنہٕ پَیی پَتہٕ سُہ آو مےٚ بٔڑۍ پَلو وَلو کٕلینَرَس سۭتۍ کیٛاہ تام گوٚمُت۔ وٕنکیٚس کَتہِ چھِ تِم؟ وٕنکیٚس چھِ تِم JVC admit. اچھا، ایڈمِٹ۔ ایڈمِٹ، آ، ایڈمِٹ۔ اچھا، وۄنۍ پُلیٖسَن کیٛاہ ووٚنوٕ تۄہہِ؟ وۄنۍ چھِ وَنان، أسۍ چھِ پیٛاران تٔمۍ سٕے، أسۍ ہٮ۪مو نہٕ بیان کینٛہہ، ییٚلہِ أسۍ وَنان، أسۍ ہٮ۪مو کٕلینَرَس کِتھ۔ اَدٕ أسۍ چھِ پیٛاران تہٕ اَسہِ ووت مان ژٕ 1 بَجہِ پٮ۪ٹھ أتی۔ تُہۍ چھِو واریاہ پریشان، میں بتاتا اَہَن حظ، آ، مےٚ چھُ پانَس شُگر، مےٚ وٲتۍ 20 ؤری شُگرَس۔ اچھا، اَمہِ بغٲر تۄہہِ کانٛہہ سورس آف اِنکم، مطلب، زینَن وول تۄہہِ اَمہِ بغٲر؟ نہ، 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 اَسہِ چھُ یِہوے پَکناوان گَرٕ سورُے۔ شُرۍ چھِو تۄہہِ؟ اَہَن حظ، مےٚ چھِ لۄکٕٹۍ بَچہِ۔ اچھا، لۄکٕٹۍ، تِم چھِنہٕ زینان کِہیٖنۍ؟ نہ، تِم چھِنہٕ زینان وٕنہِ مےٚ کِہیٖنۍ۔ تِم چھِ پَران، اَکھ پَران دٔہمہِ، بیٛاکھ پَران بٔہمہِ۔ مطلب، یُس، مطلب، زینان تُہۍ چھِو، سُہ چھُ یِہوٚے؟ یِہوے، اَسہِ چھُ گَرٕ أمۍ سٕے پٮ۪ٹھ، اَسہِ چھُ گَرٕ أمۍ سٕے پٮ۪ٹھ۔ 4 ؤری گٔے یِمَن اَتھ سۭتۍ؟ اَہَن حظ، 4 ؤری، 4 ؤری گٔے أمِس یَوٕ۔ مطلب، ییٖتِس کالَس ٲدی اِنسِڈنٹ گوٚو، ییٖتِس کالَس چھِ یہِ بِلکُل ٹھیٖک اوسمُت۔ راتھ شام پٮ۪ٹھ چھِو تُہۍ وَنان؟ راتھ شام پٮ۪ٹھ گوٚو، وٕچھ مےٚ أمِس مَغٕز پوٗرٕ نَتہٕ یِہوٚے۔ خبر کھوٗژمُت چھا، کیٛاہ چھا گوٚمُت، اَتہِ چھُنہٕ توٚرمُت سَمجھی۔ صُبحَس گوٚو نہٕ مگر یہِ نٮ۪مازِ اچھا، نٮ۪ماز اوس کِہیٖنۍ۔ أمِس، پَران یہِ؟ نٮ۪ماز اوس یہِ پَران۔ أمِس کوٚر مےٚ آلو شوکت صٲب، تۄہہِ چھُو نا نٮ۪مازِ گژھُن؟ دوٚپُن، نہ، مےٚ چھُنہٕ پَرُن۔ پَتہٕ ووٚتھ یہِ تہٕ چھوٚلُن بُتھ وُتھ تہٕ مےٚ نِیہِ أمِس چاے کپ، أمۍ دوٚپ، بہٕ چَمہٕ۔ دوٚپُن، بہٕ نیرَے ڈیوٹی۔ ٹھیٖک، یہِ ہے یہِ اوس یِتھَے پٲٹھۍ، مگر یہِ اوس یہِ اُداس۔ اچھا، باقیَن دۄہَن ٲسۍ اَصٕل پٲٹھۍ کَتھ؟ آ، باقٕے اَصٕل پٲٹھۍ۔ سُہ مٮ۪وٕ تہِ اوس اَنان، سُہ سورُے کینٛہہ گَرَس۔ آز ٲسۍ نہٕ اَسہِ مٔمی خاص پونٛسہٕ کِہیٖنۍ گَرِ، أمۍ پَکنوو آز پانَے اَسہِ گَرٕ سورُے۔ ٹھیٖک ہے اوس، أمِس گوٚو یَوٕ پٮ۪ٹھَے گوٚو أمِس، مان ژٕ، راتھ شام پٮ۪ٹھَے گوٚو۔ ٹھیٖک۔ تو فی الحال کے طور پر یہ کافی زیادہ پریشان ہے۔ صحیح، مےٚ چھُ، ییٚلہِ مےٚ یہِ وُچھ نا، أمِس ژوٚل وَدُن نیٖرِتھ۔ پَتہٕ ووٚن مےٚ تَتٮ۪ن تِمَن، دوٚپمَس، "یہِ کیٛازِ چھُ وَدان؟ اَسہِ چھُ أمِس لویمُت۔" پُلیٖسَس ووٚن مےٚ۔ تِمو ووٚن، دوٚپُکھ، "نہ، اَسہِ لوے نہٕ أمِس کینٛہہ، أمِس چھُ لوٚگمُت۔" ییٚلہِ مےٚ وُچھ نہٕ تیٖتِس کالَس أمِس چھُ لوٚگمُت کینٛہہ، تٔمۍ چھِ وۄنۍ ٹیب تہِ آمژٕ۔ بَس پَتہٕ کیٛاہ، تِمو دوٚپُکھ، "نہ، أمِس چھُ لوٚگمُت، أمِس چھِ اَمِچ دَگ، أسۍ کَتہِ لایو أمِس؟" اَہَن حظ، آ۔ دَپان یِمو چھِ، مطلب، پنٛنٮ۪ن مُلٲزمَن سۭتۍ تہِ تیزر کوٚرمُت آزٕے۔ تھوڑا بہت چھُ تِمَن سۭتۍ تہِ کوٚرمُت أزۍ، نَتہٕ اوس نہٕ کران، نَتہٕ اوس نہٕ یہِ کران کِہیٖنۍ۔ وۄنۍ کیٛاہ اپیل کٔرِو تُہۍ وۄنۍ، مطلب، یِم سمارٹ سٹی کمشنر چھِ یا افسر چھِ؟ أسۍ چھِ معٲفی منٛگان، بس، بہٕ چھَس معٲفی منٛگان گُلۍ زٕ گٔنٛڈِتھ۔ آ، بہٕ چھَس معٲفی منٛگان سارنٕے یِمن۔ اچھا، اَتھ نۄقصان چھِ، شیٖشہٕ چھِ پھٕٹمٕتۍ۔ بہٕ دِمہٕ سُہ پانے، بہٕ دِمہٕ سُہ پانے، بہٕ دِمہٕ سُہ۔ اَتھ ژَل لَچھ لٔگۍ تن، 1.5 لَچھ لٔگۍ تن، بہٕ دِمَس۔ اَتھ چھِ FIR تہِ رجسٹر گوٚمُت۔ پرچہِ چھُ اَتھ لوٚگمُت، کیٛاہ اپیٖل کٔرِو سرکارس وۄنۍ؟ اَسہِ دیٖتو، دیٖتون واپس، بیٚیہِ کیٛاہ؟ پرچہِ نِیِن واپس؟ اہن حظ، آ، أسۍ چھِ وَنان تی، اَسہِ دیٖتو، کیٛازِ مےٚ چھُ گرٕ أمۍ سٕے پٮ۪ٹھ، مےٚ چھُ گرٕ أمۍ سٕے پٮ۪ٹھ۔ أتی ییٚمِس بٲیِس تہِ چھے پَتہ، اَسہِ چھُ گرٕ أمۍ سٕے پٮ۪ٹھ۔ اَسہِ ییٖتِس کالہٕ نہٕ شامَس آسہِ یہِ گرٕ، أسۍ چھِنہٕ تیٖتِس کالہٕ لیٚجہِ تُلان ٹرٛانٛگٕے۔ خانٛدار چھُ یِہوٚے۔ اَسہِ چھُ گرُک خانٛدار سورُے أمۍ سٕے پٮ۪ٹھ۔ اچھا، تُہۍ چھِو جویِنٛٹ فیملی روزان کِنہٕ الگ؟ مطلب، تُہۍ چھِو کیٛاہ نہ، أسۍ چھِ اِکوَٹَے۔ مےٚ چھِ بیٚیہِ زٕ، تِم چھِ آسان گرے۔ تِم چھِنہٕ کٲم وٲم کران۔ فی الحال کے طور پر میں آپ کو بتاتا چلوں کہ رنگریٹ راولپورہ سے ایک ویڈیو وائرل ہوا جس بہٕ چھَس اپیٖل منٛگان، اپیٖل۔ بہٕ چھَس اپیٖل کران، بہٕ چھَس دَپان، نہ، یہِ گوٚژھ مےٚ وۄنۍ اَتٮ۪ن پَکُن، أمِس گوٚژھ نہٕ پرچہٕ ژھٮ۪نُن کینٛہہ۔ فی الحال کے طور پر کافی یہ معافی مانگ رہے ہیں۔ ان کا کہنا ہے کہ جو بھی گاڑی کا نقصان ہوا ہے، وہ یہ ادا کرنے کے لیے تیار ہے۔ نۄقصان تہِ آسہِ نا، تہِ تہِ دِمہٕ بہٕ۔ یہ جو بھی نقصان ہوا ہے گاڑی کا، یہ وہ ادا کرنے کے لیے تیار ہے۔ مےٚ چھِ لۄکٕٹۍ بچہِ، لۄکٕٹۍ بچہِ۔ چھوٹے چھوٹے بچے ہیں ان کے، اور ان کا یہ کہنا ہے کہ سورس آف انکم جو تھا وہ یہی شخص تھا جس نے سمارٹ سٹی گاڑی کی راتھ شام پٮ۪ٹھے گوٚو أمِس دٮ۪ماغسٕے خبر کیٛاہ، دٮ۪ماغسٕے گوٚو أمِس راتھ شام پٮ۪ٹھے۔ مگر مےٚ أمِس ووٚن مےٚ صُبحَس، دوٚپمَس، ژٕ ما گژھ شوکت صٲب ڈیوٹی، ژٕ نَے چھُکھ نہٕ ٹھیٖک کِہیٖنۍ۔ دوٚپُن، نہ حظ، بہٕ حظ گژھٕ، بہٕ حظ گژھٕ، ژٕ روز گرِ ٹھیٖک۔ 10 بجہِ کوٚر مےٚ أمۍ فون، برابر حظ 10 بجے۔ دوٚپُن، شُرۍ کَتہِ چھی؟ مےٚ دوٚپُس، تِم چھِ مےٚ ییٚتی پانسٕے نِش۔ دوٚپُن، یِہوٚے یہِ، یِم رٔٹۍزٮ۪کھ أتی اَندَر۔ مےٚ دوٚپُس، تِم رَٹہٕ بہٕ گرِ۔ کینٛہہ، ژٕ چھُکھ ٹھیٖک؟ دوٚپُن، ٹھیٖک۔ اَدٕ 12 بجے مےٚ کھُلوو موبایل، اَتہِ وُچھ مےٚ سیوٚد پَنُن خانٛدار۔ فی الحال کے طور پر شوکت احمد ان کے مےٚ گوٚو شک، أمِس ما چھُ یٔڈ آمُت، خۄدا دِیِن فایر وایر۔ پَتہٕ ییٚلہِ مےٚ أسۍ اور وٲتۍ، مےٚ کوٚر نِکَس آلو، مےٚ دوٚپُس، ژٕ وۄتھ بۄن۔ نیوٗ مےٚ ہمساے بوے تَتٮ۪ن بیٛاکھ، نِیہِ أسۍ گاڑِ منٛز، تٔمۍ واتنٲے أسۍ پانہٕ چھوٚکھ۔ تِمن وُچھ پَتہٕ، تِمو دوٚپ، سُہ چھُے تھانَس منٛز، ژٕ گژھ توٚتُے، ژٕ رَٹ تٔتی بیان۔ تِمو پرُژھ مےٚ تَتہِ، مےٚ ووٚن تَتہِ تِمن، دوٚپمَس، أمِس گوٚو کالہٕ پٮ۪ٹھَے مگر یِتھَے پٲٹھۍ۔ اَتہِ توٚر نہٕ سَمجھی کیٛاہ دٔلیٖل چھِ۔ کل شام سے ان کا کہنا ہے کہ انہیں کچھ گڑبڑ جو ہے وہ صحت میں ہوئی ہے، جس وجہ سے ان کا موڈ کافی زیادہ خراب تھا۔ آج صبح بھی انہوں نے چائے نہیں پی ہے، نماز بھی نہیں پڑھی ہے۔ ان کا کہنا ہے کہ نماز یہ پڑھتے تھے، نماز بھی نہیں پڑھی ہے۔ اس کے بعد ڈیوٹی یہ گئے ہیں، اس کے بعد وہ ویڈیو آپ نے سوشل میڈیا پر دیکھا، کافی زیادہ وائرل ہوا۔ ان کے چھوٹے چھوٹے بچے ہیں اور ان کا یہ بھی کہنا ہے کہ جو بھی نقصان ہوا ہے گاڑی کا، یہ وہ ادا کرنے کے لیے تیار ہے۔ ان کی یہی گزارش ہے، اگر اس میں FIR register ہوا ہے، اسے واپس لیا جائے تاکہ ان کے خاوند کے خلاف FIR register نہ ہو۔ میں آپ کو یہ بھی بتاتا چلوں کہ یہ 4 سال سے یہ ان کے ساتھ کام کرتے تھے۔ 4 سال تک انہوں نے کبھی کوئی ایسی حرکت نہیں کی۔ ان کا یہ کہنا ہے کہ پہلی بار یہ ایسا ہوا ہے اور پہلی بار یہ معاملہ پیش آیا ہے۔ انہوں نے 20 ؤری گٔے مےٚ خانٛدرَس۔ 20 سال سے یہ ان کے ساتھ ہے۔ 20 سال، 20 ؤرین منٛز گوٚو نہٕ کِہیٖنۍ۔ نہ، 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 20 سال تک کوئی بھی ایسا گڑبڑ نہیں ہوا ہے۔ خیر، ہم بھی گزارش کریں گے سرکار سے اس معاملے کو پوری طریقے سے دیکھے اور ان کے لیے جو بھی سہولیات ہو وہ دی جائے، کیونکہ یہ کہہ رہے ہیں کہ جو بھی نقصان ہے، نقصان یہ ادا